اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو، کلاس 8، سبجیکٹ کشمیری، ڈیٹ 16/9/2020، ٹاپک چھُ ہیڈ ماسٹر صٲبس لیکھِو درخواست۔ وارٕ تھٲیزیو ذہنس منٛز، کیونکہ ییٚلہِ لڑکہٕ پاس چھُ گژھان، اَتہِ پٮ۪وان چھِ یِم چیٖز ضروٗری لیکھٕنۍ۔ درخواست، ہیڈ ماسٹر صٲبس لیکھِو درخواست، یتھ منٛز ڈسچارج سرٹیفکیٹ تہٕ کریکٹر سرٹیفکیٹ منٛگنہٕ آمٕژ آسہِ۔ یہِ آسہِ کوسچن، چاہے اگر امتحانس منٛز تہِ یہِ آسہِ، یہِ گژھِ یتھ طریٖقس منٛز لیکھُن۔ بخدمت جناب ہیڈ ماسٹر صٲب، گورنمنٹ مڈل سکول ژکپرن۔ سمجھ چھُوا یِوان؟ اتان چھُو تُہۍ پتہ، جناب عٲلی، عرض حض چھُم، وارٕ تھٲیزیو خیال، عرض حض چھُم تُہنٛدِس خدمتس زِ بہٕ اوسُس یتھ سکوٗلس منٛز ٲٹھمہِ جمٲژ طٲلبہِ علم۔ سمجھ چھُوا یِوان؟ بہٕ اوسُس یتھ سکوٗلس منٛز ٲٹھمہِ جمٲژ طٲلبہِ علم۔ امتحانس منٛز أنِم گۄڈٕنِچ پوزیشن۔ امتحانس منٛز أنِم گۄڈٕنِچ پوزیشن تہٕ گوٚوُس کامیاب۔ یہِ سکوٗل چھُ ٲٹھمہِ جمٲژ تامتھے۔ سمجھ چھُوا یِوان؟ یہِ سکوٗل چھُ ٲٹھمہِ جمٲژ تامتھے، لہذا چھُ مےٚ کُنہِ ہاے سکوٗلس منٛز دٲخلہٕ نیُن۔ ضروٗری کتھ چھِ۔ لہذا چھُ گُزٲرِش کہِ میٲنِس حقس منٛز کٔرِو ڈسچارج سرٹیفکیٹ تہٕ کریکٹر سرٹیفکیٹ اجرا۔ یہِ آسہِ مہربٲنی، تاکہِ میون وق گژھِ نہٕ ضایع۔ نیاز مند۔ اتھ گژھِ پتہٕ الف بے لیکھُن، ییٚلہِ وۄنۍ لیکھٕنۍ آسہِ سکوٗلس منٛز، پنُن ناو، رول نمبر وغٲرٕ۔ یہِ گژھِ پوٗرٕ پٲٹھۍ۔